اسلام علیکم سنگناٹ علاقہ سنگناٹ علاقہ پٮ۪ٹھ چھِ أسۍ بیٚیہِ تہِ نۄمَن سۭتۍ کَرو یہِ کَتھ باتھ کہِ نۄمَن چھا توٚمُل واتان ٹھیٖک یہِ راشَن یا اوٹ چھُ تیٖل چھُ کیٛازِ یہِ چھُ گُجر بٔستی سنگناٹ علاقہٕ چھُ کھِرہامہِ پٮ۪ٹھ 6 کِلوٗمیٖٹر دوٗر اَسہِ ؤنۍتو ٹھیٖک چھُوا تۄہہِ واتان یہِ توٚمُل یا باقٕے یِم مطلب چیٖز چھِ سرکارَن فیسَلٹی غریٖبَن ہِنٛدِ خٲطرٕ 6 کِلوٗمیٖٹر دوٗر یہِ کھِرمہٕ پٮ۪ٹھ تہٕ سٲنۍ چھِ یِہوے رِکویسٹ کہِ اَسہِ ہَسا چھِ پرابلِم گژھان مگر سٹور چھُنہٕ ییٚتہِ کینٛہہ اَسہِ چھُ پیٚوان 6 کِلوٗمیٖٹر پٮ۪ٹھ دوٗر گژھُن تَتہِ پٮ۪ٹھ پیٚوان 50-50 رۄپیہِ بَرٕنۍ أکِس أکِس نَفرَس اگر گَرٕ 7 چھُ ییٚتہِ گوٚو رۄپیَس 5 ساس 6 ساس چھِ پیٚوان گاڑِ وٲلِس دِنۍ سُہ چھُ بِچور پھیرٕ 4 کَران 3 کَران اَدٕ چھُ سُہ واتناوان یَتھ ہِل چَڑایہِ منٛز یور مطلب سٹورا وِٹورا چھُنہٕ ییٚتہِ حظ کٕہٕنۍ تہٕ بیٚیہِ ہسا چھِ اَسہِ باقٕے پرابلِم تہِ ییٚمہِ چیٖز اوٹ چھُنہٕ اَسہِ چاندِ پٮ۪ٹھ وٕچھان یُس اَسہِ گُجِر کھٮ۪وان چھِ أسۍ یُس مطلب ہمارا اَصلی غذا چھُ اَسہِ زیادٕ اوٹٕے أسۍ چھِ ژوٚٹ کَران اِستعمال چایہِ سۭتی یہِ چھُ عام لُکَس تہِ پَتہ گُجر چھُ زیادٕ اوٹ کھٮ۪وان مگر سُہ نہ حظ چھُ اَسہِ اور واتان سُہ اوٹ کوٹا ووٹا کینٛہہ وۄنۍ چھِ یِمَن تہِ اوٹ سٹورَس پٮ۪ٹھ 10 چھِ یِوان یا 15 چھِ یِوان أسۍ چھِ تٔمِس سٹور کیٖپرَس دَپان سَر اَسہِ دِیِو اوٹ دِیِو کینٛہہ تھوڑا بہت دِیِو اَسہِ سہوٗلیت خٲطرٕ دِیِو سُہ چھُ دَپان یہِ اُن کے لیے مُلازمو کے لیے مطلب تُہنٛدِ خٲطرٕ چھُنہٕ یہِ کینٛہہ یہِ چھُ مُلازمَن ہِنٛدِ خٲطرٕ کھنٛڈ چھُ یِوان کھنٛڈ تہِ گوٚو بَندٕے سُہ وٕچھی نہٕ مےٚ گوٚو ؤری آز کھنٛڈ رَٹنَسٕے مےٚ چھِ چٲنۍ ییٚکہِ اگر تَتھ اٮ۪نٹرٛی آسہِ گٔمٕژ ؤرۍ یَس پٮ۪ٹھ کہِ أمۍ چھُ کھنٛڈ کُنہِ تہِ ساتہٕ روٚٹمُت بہٕ دِمہٕ گورمٮ۪نٛٹَس جُرمان مگر اگر نہٕ تَتھ اٮ۪نٹرٛی آسہِ گٔمٕژ تو پھر گورمٮ۪نٛٹ میری کوسچَن کانٛہہ سوال کانٛہہ جواب دینا چاہیے ہر جگہ میں اچھا وہ جو مفت راشن آپ کو ملا ہے کون سا 3-4 ماہ کا مفت راشن پہلے ملا تھا 3 مہینے اس کے بعد 2 مہینے کا انہوں نے پیسہ لیا جو اب بھی جو دینا ہے کل پرسوں لیا چاول تو اعلان تو ہو چکا ہے پارلیمنٹ میں کہ فری دو مگر ہم سے ابھی یہاں انہوں نے بولا آرڈر نہیں ہوا مطلب ہمارے ہم کو پیسہ دینا ہی پڑتا آپ کی مطلب میسج ہے کہ ہمیں یہاں اسٹور ہونا چاہیے اسٹور پلیز ہمیں اگر اسٹور نہیں تو ہمیں چاول یہاں ہی پہنچنا چاہیے پہنچنا چاہیے 6 کلومیٹر دور آپ کو جانا پڑ رہا ہے یہ بہت مجبوری ہے دوستو تھی وچان 6 کلوٗمیٖٹر چھُ یِمن دور پیوان گژھُن یہِ توٚمُل اَننہِ یِم ییٚتہِ چھَنہٕ سۄ اِنکَم یِمَن کِہیٖنۍ یِم چھِ غریٖب پیش سٲری یَتھ سنٛگناڈ علاقَس منٛز یُس سری گفوارہ تحصیٖل حظ ڈِسٹِرٛک اننت ناگ چھُ یِوان سٲنۍ تہِ چھِ سرکارَس میسیج یِمَن گوٚژھ واتُن ییٚمہِ ساتہٕ تہِ توٚمُل آسَن دِوان یِمَن گوٚژھ یوٚتُے واتُن تَمہِ ساتہٕ آسہِ اَسہِ سٹور کیٖپَر یِمَن ییٚتی دِوان یِمَن آسَن نہٕ تِم مُشکِلات یِوان کینٛہہ یِم یِمَن مُشکِلات یِوان چھِ خۄدا حافِظ سنٛگناڈ علاقہٕ پٮ۪ٹھ